یمن کیا چی کرون گوبرن پالنے چھ نے اتی دروی تے مال تو چھ مال پتر زبردست پالنے چھ کر ا تو چھ نے بڑ بمن تروم ہس تو چھ وتے پالنے چھ کر یوس ا بارتل بوتل مو صاب نے اپ تی چھ بوتل مو زون موت ایم سچ پالنے چھ گسان ہا ولے لکڑ چھ تی پالنے چھ کرنے ایتہ لوک تنگو یم نہ مالی دریو چھ سا ونکس کت پٹ پالنے چھ چلا لفا پن من بران یم لنج تہ یم کو سوس کس پن لنج چھ نا ہم کیا قسم لنج چھ ہم جا مارے جی لنج یسا یگو یت یم ای لوج اخ لفا پن من بی لوج نری بوتل اخ تہ کیا ہے کو ونت پت ویسے چھ یم پالنے چھ موجوب چھ کرا یور چھ مال دارا کی چھ کھا ایریا تو یہ مال دران کھین ام موجود کر پالنیشن یہ پی آبس مز بڑوانی گوڑ لنچ ات روزان تار تھوڑا ام ام کتا لنچ ان مز سبر کم یہ لفا لگ ونکس کت پہ پالنیشن کت پہ لنڈ یتھ مز یہ لاگان ویسے پرسک رزلٹس تہ باسے مے امو لنجو سی دریا مال سہ کمہ آئی گئی یہ گھس نبر تہ لاگن تو اندر تہ گھس لفاف لاگن یتھ مز لفاف مز تر یہ لنڈ اخ گھس تر سہ ہم کت پہ آبس مز تر آب تر لفافن مز پہ تر لنج تہ پہ لاگان کلین یمے لنجہ امے سی پالنیشن گھسان پتہ وچھو ان والین دہن مز وچھو ام سی گھا کی پالنیشن نہ گھا چون پاپ کیا کران لنج لاگان ام سی گھا ام سی مال دران اوتر کیا بھائی اوتر بھائی لنج ژٹان ادس ادس